نظر ٲسۍزیو نہٕ بنان، تَہَنٛز سونٛچ ٲسۍزیو نہٕ بنان، تَہَنٛز فطرت ٲسۍزیو نہٕ بنان، کنجوسی ٲسۍزیو نہٕ اَتھ منٛز کران، بلکہِ فرموو نبی اکرم صلی اللہ علیہ وسلم یَتھ تامَتھ کہِ ییٚمہِ ساتہٕ بچہٕ چون بالغ آسہِ ہٮ۪وان گژھان، شاباش، کیٛاہ آسہِ ہٮ۪وان؟ بالغ آسہِ ہٮ۪وان گژھان، اکھ ٲسۍ تٔمِس قرآنِ پاکٕچ تعلیٖم دِوان۔ شاباش، اکھ ٲسِس قرآنِ پاکٕچ تعلیٖم دِوان، بیٚیہِ ٲسِس میانہِ اہلِ بیتٕچ تعلیٖم دِوان۔ اہلِ بیتٕچ تعلیٖم ٲسِس دِوان۔ اور اللہ تعالیٰ فرماوان قرآنس منٛز ناو دِتھ اہلِ بیتُن ہُنٛد ذِکر۔ اہلِ بیت معنی گوٚو نبی صٲبُن خاندانٕچ ذِکر، نبی صٲبنٮ۪ن گرِکٮ۪ن ہٕنٛز ذِکر۔ اتھ چھِ مختلف روایتہٕ آمٕتۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو أکِس روایتہِ اندر، اہلِ بیتو سۭتۍ چھِ مراد حضرت علی، حضرت فاطمہ، حضرت امام حسن، امام حسین علیہ الصلوۃ والسلام۔ اور بیٚکِس روایتہِ منٛز چھُ آمُت کہِ اہلِ بیتو سۭتۍ چھِ مراد تمام ازواج مطہرات تہِ۔ اور بیٚیہِ یِم تہِ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ خاندانس منٛز چھِ یِوان، تِم سٲری چھِ یِوان اَتھ منٛز مُراد۔ اور بیٛاکھ روایت چھِ یہِ تہِ آمٕژ کہِ سٲرٕے اُمت چھِ یِوان اہلِ بیتس منٛز۔ مگر مشہوٗر روایت چھِ یِہوٚے، حضرت علی، امام حسن، امام حسین تہٕ حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا، یِم سٲری چھِ یِوان کَتھ منٛز؟ اہلِ بیتس منٛز۔ اُہُنٛد تذکر چھُ فرمان پروردگار قرآنِ پاکس منٛز۔ کیٛاہ چھُ فرماوان؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ انما یرید اللہ لیذہب عنکم الرجس، لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللہ، وٕچھِو کتھ شانس منٛز کران پروردگار امہِ اہلِ بیتُک ذکر۔ ناو دِتھ فرماوان، انما یرید اللہ، بے شک چھُ یژھان ذاتِ پاکِ حضرت، کُس چھُ یژھان؟ خداے۔ کُس چھُ یژھان؟ پروردگار یژھان۔ کیٛاہ چھُ یژھان؟ خداے یہِ یژھان آسہِ، تہِ گژھِ پوٗرٕ کِنہٕ نہ؟ بلکہِ دٔپِو، سُہ چھُ پوٗرٕ گوٚمتُے۔ اور قرآنس منٛز چھُ ذکر فرماوان، کیٛاہ چھُ یژھان؟ انما یرید اللہ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بے شک چھُ خداے یژھان۔ کیٛاہ چھُ یژھان؟ لیذہب عنکم الرجس۔ پروردگار چھُ یژھان کہِ سُہ کرِ تۄہہِ نِش دوٗر، یعنی چٲنِس اہلِ بیتس نِش اَسہِ دوٗر کیٛاہ؟ رجز، تمام خطا، تمام گناہ، تمام لغزش۔ یہِ کہِ سا حضرت انسانس سرزد سپدان چھُ، پروردگار چھُ یژھان کہِ چون اہلِ بیت، عنکم الرجس اہل البیت، چون اہلِ بیت تھاو بہٕ تمام معصیت نِش پاک، تمام معصیت نِش تھاو دوٗر۔ پروردگار ونان پننِس محبوبس، چون اہلِ بیت ہسا تھاوُن بہٕ تمام معصیت نِش پاک۔ کُس تھاوان چھُ پاک؟ اور کوتاہ پاک تھایس؟ وَيُطَهِّرَكُمْ تَطْهِيرًا۔ پاکٕے یوت نہٕ کینٛہہ، بلکہِ پاک کرن وٲلۍ گژھن یِم بنٕنۍ۔ یوٗتاہ روزن یِم پاک، یوٗتاہ روزن یِم صاف۔ مبالغہ ووٚنمُت اتھ صیغس منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ چھُ کم قلیل جاین یِوان ذکر کرنہٕ، ییٚمہِ ساتہٕ اَکُے لفظ چھُ دۄیہِ لٹہِ بیان کرنہٕ۔ وَيُطَهِّرَكُمْ تَطْهِيرًا۔ لفظ چھُ اَکُے، مگر أکسٕے جایہِ کوٚر پروردگارن دۄیہِ لٹہِ بیان۔ گوٚو، اَمہِ سۭتۍ چھِ تران یہِ عظمت فکرِ کہِ پروردگار چھُ یژھان، یہِ چھُ پانہٕ وَنان پروردگار، بہٕ چھُس یژھان کیٛاہ؟